السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بٮ۪مار دٲری، غُربت، لاچٲری چھِ پتھر ترٲومٕتۍ۔ پرٛٮ۪تھ أکِس چھُ کمرس خم گوٚمُت۔ عیٖد تہِ چھےٚ یِنہٕ واجِنۍ۔ کۄس عیٖد مناوو؟ کۭتیاہ بٲے چھِ تِم تہِ، یِم قرضس منٛز چھِ گرفتار گٔمٕتۍ۔ مُشکِلاتن منٛز چھُ ڈُبِتھ ہر کانٛہہ اِنسان۔ کُنہِ اَندٕ چھُنہٕ کانٛہہ سکوٗنا۔ آز چھُ ہر کانٛہہ یژھان، بہٕ پرٕ ہا وۄنۍ نٮ۪مازٕے، بہٕ گژھٕ ہا وۄنۍ خۄداے سٕنٛدِس بارگاہس منٛزٕے۔ کیازِ کہِ مُصیٖبت چھِنہ، النفژی چھِ، سکوٗن چھُنہٕ کُنے جایہِ۔ بے قرٲری، بے سکوٗنی ہر کٲنٛسہِ شخصس، چاہے کٲنٛسہِ رۄپے ژٔر، چاہے کٲنٛسہِ نہٕ پونٛسہٕ تہِ کِہیٖنۍ۔ ہُہ تہِ پریشان، یہِ تہِ پریشان۔ وجہ کیٛاہ چھِ؟ یُس یہِ شریعت نِش دوٗر گٔے، اسلام نِش دوٗر گٔے، اسلام تھوٚو تُلِتھ۔ مگر اکھ کتھ ونو بہٕ تۄہہِ امہِ پتہٕ تہِ، أکِس لڑکس چھِ جنت پنٕنۍ موج آسان۔ ییٚمِس نہٕ لڑکس سُہ مِلان چھُ کِہیٖنۍ، سُہ چھُ بدقسمت آسان، ییٚمِس نہٕ سُہ جنت نصیٖب چھُ گژھان کِہیٖنۍ۔ مگر أکِس کورِ چھِ جنت آسان پنُن شوہر، یعنی کہِ اگر سۄ فرما بردٲری کرِ پننِس شوہر سٕنٛز، امہِ پتہٕ ہیٚکہِ سۄ حقدار بٔنِتھ جنتٕچ۔ مگر یہِ چھُ گۄڈٕ کڑان جنتہٕ منٛز نٮ۪بر أمِس شوہرس پننِس۔ سُہ کِتھ کٔنۍ چھُس کڑان؟ گۄڈٕنیتھٕے چھِ مٲلِس ماجہِ نِش ژٹان أمِس اولادس۔ امہِ پتہٕ چھِ اسیٖر، تنہا تہٕ بے بس روزان یہِ مول موج اتھ بُزرگی منٛز، تتھ بُزرگی منٛز یتھ منٛز أمِس ضروٗرت چھِ آسان پننِس اولاد سٕنٛز۔ أمۍ تہِ چھُنہ پولمُت آسان یہِ اولاد، 25، 28 ؤرین واتنومُت۔ کیٛاہ آسہِ أمۍ سٕنٛدۍ مٲلۍ أمِس اولادس پتہٕ کوٚرمُت، تہِ چھُنہ پروردگارٕے زانان۔ اکھ زٔنۍ نہ دِیہِ جنت حٲصِل کرنہٕ پننِس شوہرس، نہ زینہِ پانہٕ جنت۔ یہِ چھُ گۄڈٕ کران کوٗشِش خاندارس جنتہٕ منٛز نٮ۪بر کڑنٕچ۔ کِتھ کٔنۍ چھِس کڑان نٮ۪بر؟ أکِس لڑکس خٲطرٕ چھِ جنت پنُن مول موج آسان، کھوٚتَے جنتہٕ تل بوٚٹھ۔ امہِ پتہٕ چھُ آسان جنت زینُن تٔمِس لڑکی، أمۍ سُنٛد جنت چھُ آسان شوہر۔ مگر نہ چھُ یہِ شوہرس دِوان جنتس گژھنہٕ، یہِ چھُ اتَس ونان سیوٚد الفاظن منٛز، نہ دِمہٕ أمِس جنتس گژھنہٕ، نہ گژھٕ پانہٕ۔ پانہٕ تہِ گژھِ نہٕ کِہیٖنۍ، شوہر تہِ گژھٮ۪م نہٕ گژھُن کِہیٖنۍ۔ پانہٕ چھُنہٕ یہِ فرما بردٲری شوہر سٕنٛز امہِ پتہٕ کران کِہیٖنۍ۔ امہِ پتہٕ ییٚمہِ آیہِ أمِس کورِ تگان چھُ ٹارچر کرٕنۍ پننِس خاندارس، ییٚمہِ آیہِ تگان چھِس مُصیٖبت انٕنۍ پننِس خاندارس، ییٚمہِ آیہِ تگان چھُس عٲجیٖز کرُن پنُن شوہر، تمہِ آیہِ چھُس تگان، تمہِ آیہِ چھِ کران۔ یہِ چھِ امہِ پتہٕ ییٖتیٛاہ روحٲنی ایٖذا، ییٖتیٛاہ ٹارچر، ییٖتیٛاہ مُصیٖبت انان پننِس شوہرس۔ یہِ شوہرٕے چھُ مجبوٗر گژھان خۄدکٔشی کرنہٕ خٲطرٕ۔ مگر وۄنۍ چھِ وٲنِج آسان مردٕ سٕنٛز، یہِ چھِ ژالان أنٛدری۔ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ چھِ مُسکراہٹ ہر دۄہ آسان وتہِ وتہِ۔ مگر اکھ نظر گژھِ أمِس مردس ترٛاوٕنۍ یِمن لالن دۄن منٛز۔ راز نیرِ سورُے أمِس مردس کیٛاہ چھُ اتھ وٲنجہِ منٛز چھُپٲیِتھ، أمِس مردس کوٗتاہ چھُ دبٲیِتھ اتھ وٲنجہِ منٛز آسان۔ أمۍ چھُنہ آسان یہِ جنتہٕ تل تہِ نٮ۪بر کوٚڑمُت۔ امہِ پتہٕ یہِ مرد چھُ آسان اسیٖر تہٕ لاچار تہٕ بے بس بنیومُت۔ بوے اکھ اوسُم اوتام فون کران، دوٚپُن، "اکھ کتھ بوز میٲنۍ۔" مگر أمۍ دیُتُم سوال نبی سُنٛد، یہِ کتھ پیغام بوز تہٕ اکہِ لٹہِ۔ پیغام کیٛاہ چھُ أمۍ سُنٛد؟ ییٚلہِ تُہۍ تہِ بوٗزِو نا، کھۄرو تل ژلیو میٚژٕے نیٖرِتھ۔ تُہۍ سوٗنٛچِو، سٲنِس کشمیٖرس منٛز چھا یِم واقعہ تہِ گژھان؟ اکھ کوٗر، لڑکی یۄس زنان یِژھ حرکت کرِ، ضروٗری آسہِ تٔمِس پٔتۍ کِنۍ گایڈنس پٮ۪ٹھ کانٛہہ۔ أمۍ چھُ خانٛدر کوٚرمُت، 3 رٮ۪تھ چھِ گٔمٕتۍ خانٛدر کٔرمٕتِس۔ اَمہِ پتہٕ چھُ بچہِ آمُت ہٮ۪نہٕ۔ اَمہِ پتہٕ چھِ أمۍ سٕنٛدِ زنانہِ ہیوٚتمُت أمِس ہیٖتھ، "بہٕ گژھے مالیُن حالس، مےٚ ووٚنُے ڈاکٹرن ریسٹ کر۔" اَمہِ پتہٕ یُتھُے مالیُن گٔے تہٕ مالنہِ پٮ۪ٹھ چھِ 40 دۄہ گژھان أمِس مالنِس منٛز۔ 40 دۄہہِ پتہٕ چھِ لگان أمِس مردس پتہ۔ تُہۍ وٕچھِو أزِچ زنان کۭژاہ چالاک چھِ، أمۍ چھِ ایبارشن تہِ آسان نِمٕژ کٔرِتھ۔ تیٚلہِ ما چھُ اوسمُت أمِس بچہِ خٲطرٕ، تیٚلہِ ما چھُ أمِس اوسمُت خانٛدر کرُن، تیٚلہِ چھُ ٲسمٕژ یہِ بِزنِس کانٛہہ تام۔ 40 لچھن چھُ سۄن اوٚنمُت أمۍ شخصن۔ أمۍ چھُ سۄن وۄن ہٮ۪تھ تُلمُت تہٕ ژٔجمٕژ مالیُن۔ پتہٕ چھُ گٔمٕژ سِر سانٕے ڈاکٹرس نِش، تتہِ چھَن ایبارشن کٔرمٕژ۔ یہِ مرد پریشان، کُنُے اولاد، مٲلِس ماجہِ کُنُے اوسمُت۔ اَمہِ پتہٕ آسٮ۪کھ ناز تہِ، وۄنۍ سوٗز اَسہِ پروردگارن اولاد تہِ، کیازِ کہِ نیٚچوِس سوٗزُن اولاد تہِ، اَمہِ پتہٕ آسان خۄش۔ مالیُن گٔژھتٕے، اَمہِ پتہٕ 40 دۄہہِ ننان أمِس لڑکس، میانہِ زنانہِ چھِ ایبارشن تہِ کٔرمٕژ۔ بیٚیہِ تہِ خاندار سٕنٛدِ سِگنیچر وغٲر، خاندار سٕنٛدِ پٔرمِشنہٕ وغٲر۔ زنٮ۪ن ہُنٛد راج چھُنہٕ، ادٕ کیٛاہ چھُ؟ یہِ چھُنہ وۄنڈٕ راج، یہِ چھُنہ زنٮ۪ن ہُنٛد راج۔ اَمہِ پتہٕ یہِ بوے ودان اوس، ودنس ہیٖکۍ ٲسِس گژھان۔ دوٚپُن، "مےٚ تہِ ٲس ماجہِ خوشی، مےٚ تہِ ٲس خوشی۔ ییٚلہِ مےٚ بوٗز میانہِ زنانہِ چھُ اولاد آو ہٮ۪نہٕ، بہٕ گٔیَس خۄش۔" دوٚپُن، ییٚلہِ پتہٕ اَسہِ قیامت گٔے، آسمان پیوٚو پٮ۪ٹھ، اَسہِ بوٗز أمۍ چھِ ایبارشن کٔرمٕژ، أسۍ کیٛاہ کرو؟ یہِ چھُنہ تاوَن، یہِ چھُنہ مُصیٖبت، یہِ چھُنہ النفسی، یہِ چھِ کیٛاہ اَدٕ؟ کٲنٛسے بیٚنہِ خلاف چھُس نہٕ بہٕ، نہ چھُس بہٕ کٲنٛسہِ بٲیِس خلاف۔ تُہۍ چھِو میون زُو۔ البتہ واریاہ بیٚنہِ چھِ میسیج تہٕ میسیج کران، "جے ڈی بھائی، ژٕ چھُکھ صرف لڑکن ہٕنٛدِس حقس منٛز ویڈیو بناوان۔" مگر بیسِکلی وجہ کیٛاہ چھُ؟ اکھ لڑکہٕ کرِ ہر کینٛہہ برداشت۔ ییٚلہِ اکھ لڑکہٕ گرٕ واتان چھُ، یوٗتاہ چھُنہٕ أمِس لرز آسان پننہِ مرنُک، یوٗتاہ چھُنہٕ خوف آسان أمِس مرنُک پننیُک، یوٗتاہ خوف أمِس پننہِ زنانہِ ہُنٛد آسان چھُ۔ کیٛازِ کہِ گیٹہٕ اندر أژتھٕے چھِ أمِس لرکانے گۄڈٕ ژمان زنانہِ ہٕنٛدِ وامہٕ سۭتۍ۔ یہِ چھِ ہر کٲنٛسہِ تھرٛیٹنگ پننہِ زنانہِ ہٕنٛز۔ کیٛازِ کہِ تھرٛیٹنگ کَمہِ چیٖز چھِ آسان؟ یۄس یہِ زنان چھِ آسان، یہِ چھِنہٕ وٕچھان عزت پننِس شوہرس، عزت کتھ جایہِ چھُ تھاوُن، کتھ جایہِ چھُ والُن۔ چاہے 10 بٲژ تہِ اَتَس آسن، 10 بٲژن تھی وَنہِ یہِ سُہ کلام، یُس نہٕ کلام شوٗبہِ کِہیٖنۍ۔ ہر کینٛہہ کرِ مرد اکھ برداشت، چاہے مرد مسالہٕ آسہِ کٕنان، دۄہ مٔزوٗرۍ آسہِ کران، سلیب کٲم آسہِ کران، کِتھ کٔنۍ آسہِ سُہ پنُن عیال پکناوان، چاہے سُہ 200 زینہِ، 100 زینہِ، عیالس چھُ پکناوان۔ کۭژاہ قۄربٲنی تہِ پیٚیہِ تن مردس دِنۍ نیٚبرۍ کِنۍ، تاپہٕ کرایہِ منٛز چھُ آسان تُہُنٛد مرد۔ مگر امہِ پتہٕ یُتھُے گرٕ واتان چھُ پننِس عیالس منٛز، امہِ پتہٕ چھُ یہِ سونٛچان، مےٚ مِلہِ ہے سکوٗن۔ سکوٗن چھُ بچن ہٕنٛدِ سۭتۍ، پیار کرنہٕ سۭتۍ۔ یُتھُے بچن نِش واتان چھُ اکھ مرد تھٔکِتھ ژھیٚنِتھ، پتہٕ اگر نہٕ أمِس پنٕنۍ زنان چایہِ کپ برونٛہہ کُن انہِ کِہیٖنۍ، اسان گِنٛدان کتھ کرِ کِہیٖنۍ، أمِس چھُ روحٲنی ایٖزا گژھان۔ یہِ چھُ امہِ ساتہٕ سونٛچان، بہٕ نیرٕ ہا واپس رِپیٖٹ، بیٚیہِ بیٚہمہٕ ہا نیٚبرٕ کنی، پنُن حال ونہٕ ہا تتھ آسمانس، پنُن حال ونہٕ ہا تتھ زٔمیٖنس، پنُن حال ونہٕ ہا تٔتھۍ کامہِ یۄس مٔزوٗرۍ کران چھُس، تتھ چھُس رۄپیہِ 10 زینان، پتہٕ چھُس عیالس پٮ۪ٹھ خرچاوان۔ تۄہہِ چھا یہِ نوٹ کوٚرمُت، ییٚلہِ اکھ مرد شۄنٛگان چھُ شامس، امہِ پتہٕ چھُ یہِ بسترس منٛز شۄنٛگان، شاید ما چھُ یہِ تٔکیس پٮ۪ٹھ، یُتھُے یہِ شۄنٛگان چھُ اتھ شانہٕ گُدِس پٮ۪ٹھ، اوٚش چھُ آسان أمِس مردس وسان۔ باوان تہِ ما چھُ کٲنٛسہِ نِش، کیٛازِ مردس چھِ دِل آسان بیٚکہِ آیہِ، یہِ چھُنہٕ ہٮ۪کان بٲیِتھ أکِس بیٚکِس نِش کِہیٖنۍ، مےٚ پٮ۪ٹھ کیٛاہ چھُ گُزران۔ خاص کر وَنہٕ بہٕ تِمن کورٮ۪ن، تِمن بیٚنٮ۪ن، یِم پننٮ۪ن خانٛدارن مُصیٖبت اَنان چھِ، کیٛازِ کہِ تُہُنٛد خانٛدار ییٚلہِ گرٕ واتان چھُ، اَمہِ پتہٕ چھُ شۄنٛگان یہِ۔ پتہٕ پرٛژھِو تُہۍ صُبحٲے اَتھ شانہٕ گُدِس، یَتھ پٮ۪ٹھ تٔمۍ آرام چھُ آسان ییٚمہِ آیہِ ترٛوومُت۔ یہِ شانہٕ گُد دِیو تۄہہِ گوٲہی، تُہٕنٛدِس خانٛدارس کۭتیٛاہ مُصیٖبت چھِ، کوٗتاہ چھِ أمۍ دبٲیِتھ تھوٚمُت پننِس سیٖنس منٛز۔ یہِ مرد نہ چھُنہٕ ہٮ۪کان کٲنٛسے نِش ؤنِتھ پنُن حال، مگر اَمہِ پتہٕ یہِ مٔزوٗرۍ کٔرِتھ، کیٛازِ کہِ عیال پالُن چھُ جہاد آسان، مگر یہِ چھُ نیران جہاد کرنہِ۔ مگر پتہٕ اگر أمِس اَتہِ تھوڑا شک گوٚو پننِس بٲژس پٮ۪ٹھ، میانہِ زنانہِ چھِ بیڈ ایفیئر، أمِس پٮ۪ٹھ کیٛاہ آسہِ گُزران اَمہِ ساتہٕ؟ اَمہِ ساتہٕ آسہِ یہِ وَنان، گژھِ نا چاہ یَتھ زٔمیٖنَس، بہٕ وَسہٕ ہا أتھۍ چاہَس منٛز۔ کیٛازِ کہِ گرٕ دوٗر چھُنہ آسان درٛامُت، یہِ چھُ آسان زیننہِ درٛامُت گرٕ دوٗر۔ حوالہٕ چھُنہٕ گرٕ آسان کوٚرمُت پننہِ خانٛدارنہِ، کیٛازِ کہِ گرٕ سنبھالن واجِنۍ چھِ اکھ زٔنۍ آسان پنٕنۍ خانٛدارِنۍ۔ مرد چھِ کھَر اکھ آسان، یہِ چھُ آسان زیننہٕ خٲطرٕ۔ مگر ییٚلہِ نہٕ أمِس مردس سکوٗن مِلہِ کِہیٖنۍ، اَمہِ پتہٕ بوزِ یہِ، میانہِ زنانہِ چھِ بیڈ کریکٹر، میٲنۍ زنان چھِ بیڈ ایفیئر پٔتۍ کِنۍ چلاوان مےٚ پٔتۍ پٔتۍ۔ یہِ وَنہِ نا کُس تاوَن پیوٚو مےٚ پٮ۪ٹھ؟ أمِس چھُنہ اَمہِ وِزِ آسمان باسان پننِس پانس پٮ۪ٹھ پٮ۪وان۔ اَمہِ وِزِ چھُ مرد سمجھان پننِس پانس لاوارِث، اکھ مُسافِر، اکھ یتیٖم۔ مٲلِس ماجہِ ما ہیٚکہِ ؤنِتھ، میانہِ زنانہِ چھِ گنٛدٕ کریکٹر، میٲنۍ زنان چھِ پھسیمٕژ بیٚکِس سۭتۍ۔ بیسِکلی وجہ کیٛاہ چھِ، یہِ وَنو بہٕ تۄہہِ ٹرننگ پوینٹ، علل اعلان۔ بہٕ چھُس نہٕ تمام بیٚنٮ۪ن، تمام ماجٮ۪ن وَنان کِہیٖنۍ، کیٛازِ کہِ تِژھ تہِ چھِ یَتھ دُنیاہَس منٛز، تِژھ تہِ چھِ یَتھ کشمیٖرَس منٛز، یِم شرمدار چھِ، یِمن مٲلۍ ماجہِ تِژھ پرورش کٔرمٕژ چھِ، سلام چھُس بہٕ تَتھ پرورشہِ کران۔ مگر بہٕ چھُس تِمن کورٮ۪ن وَنان، چاہے تِم 10% آسن، 20%، یِمو پنٕنۍ شوہر مجبوٗر کٔرمٕتۍ چھِ قبرِ وسنہٕ خٲطرٕ۔ اکھ مرد، مردٕ سٕنٛز خوٗبی تہِ وَنو نا بہٕ، اکھ مرد کوٗتاہ چھُ یتراوان اتھ دِلس منٛز، کوٗتاہ چھُ ژالان اتھ دِلس منٛز۔ ییٚلہِ گرٕ واتان چھُ، شانہٕ گُدِس پٮ۪ٹھ شۄنٛگان چھُ، اَمہِ پتہٕ چھُس اوٚش آسان ددرایہِ وسان، اَمہِ پتہٕ چھُ پروردگارس گراو کران، میانہِ پاک پروردگار، مےٚ ٲس مےٚ مٔنٛجمٕژ رحمت گرٕ خٲطرٕ، مےٚ ٲس مےٚ مٔنٛجمٕژ سۄ برٛانٛدٕ کٔنۍ، یُس میون عیال، میون گرٕ سنبھالہِ، مگر مےٚ کیٛاہ سوٗزتھن؟ راتھ دۄہ چھُسَے پریشان میانہِ پاک پروردگار، اَمہِ نِش کر تہٕ اکھ چیٖز کٲم میانہِ پاک پروردگار، مےٚ دِ تہٕ راتسٕے منٛز نِندرِ موت۔